ہے ممی جی بہ ونے چما لاسٹس فیصلہ اک اہن بہ نا ہیکہ امس رف ورائے روز زند کہین تہ نا ہیکہ بہ امس ورائے زند روزت یہ چھ مے دلس مز بسن اندر بہ نا ہیکہ امس ورائے اک پہر تہ کڑت یا دنیاس مز اگرے تہ یی چھو نا کرو موج اہن تیل ترو اس ونکن بیون تھی تہ روزو بیون نہ چھو ٹینشن کان نہ چھو کہین اس تہ روز باز بیون نہ چھو ٹینشن کین نہ چھو کہین اہن اسے اخر گھر بساون اس کیا بساو یت کن گھر دہی دہی آسن گھرن مز لڑائی جمشدو نہ واز نیوت بتس پہ ونت کیا گوم کیا گوم مے ہو پتہ یہ ہو آس ام رفہ کورمت فون نہ میچ تم سن پتہ تت پہ تہ ہو سو تہ تعیز کران اہن نو لگیا بلائے یہ نا کورت چی ہوت یہ ہا ساری اولاد کران پنس مالس ماج پہ ٹھن لاسٹس بیون دن دال تو ٹھنان گرم مز کڑت نو یہ نا کورت چی ہوت یہ ہو کور سارو ٹھک تت لدان خطہ مے امس پنہ زنان کن چھک وچن یہ کیا کران صرف چھ سورے خطہ امس پنہ ماج لدان تو ولو گوبر اسے لاسٹس چھ پہ یہ کران اس مالہ ماجن بہس دپان اگر یہ گنی یہ کات بوجھ سہ کت پہ روز پہ زند تلے موج ون تو مے کات اک تلے ون تو مے مول کیا چول ام گھر مز تم کیا دس چھپ یت گھر مز تلے ون دن چانے ست موج اہن یل دہی دہی لڑائی تجت یت گھرس مز اہن آخر کھوت تمس تم غصہ تمس تھوت ٹینشن دماغس مز تم تہ سوچ پنہ جائے دپن ام خاندارن کورس بہ ختم تلے موج پزے ٹھے تلے ٹھک تمس تہ وتھان واپس خاندارس پنہ ٹھک ٹھ واپس وتھان تلے پزے یم موج دپان ہے تات گھرس چھ برکت گھن یت گھرس مز خاندارن وت خاندارس واپس تلے ون اس کس برکت گھس ویل سنس گھرس مزان دہی یم لڑائی ممی جی بہ روزے ون یت گھرس مز اسے چھ بیون گھن اتن نی کہین تمس نا سوزی تیوت کال مول یور تمے دپ تم سی مل دپان تہو بیون نیرن آز تہ پگہ تہ تو گوبر تمس گنی شسترس تہ ہو باسان سورے خطہ چھ مے تیت باسان سورے خطہ چھ چی چھم نا وچ وہ جمشدہ لسیو بلائے چھنا وا سورے تہ خطہ مے ولو کہنا چھ پرواے روز بہ تی یت گھرس مز ولو بو چل معلوم بو گھ سلطانس نش ولو لاسٹس اسم یہ نصیبس یہ اسم لاسٹس نصیبس بڑھ تھو مے دہ وہ گزارم دہ پانچ دہ گزار وا بڑ بزر سان یت مز یتیو مرہ مگر تھی نا دیو سکون سان مرن تہ ولو جمشدہ بو نیرم گھر مز گنی تہ ہو روز خوش رف تہ روز خوش تو ٹھتر ہو روز خوش تل وہ بہو ٹھت تی تو بہو با درائس تہ موج اہن گوی کیا وش کم کت چھو تھی کران اہن یل وی گھر مز ساری ژلو پتہ کسی روز یت گھرس مز ہمسائے کرن کت اہن نت کم کت کران یمو کر یا پہ دنہیچے کت آئے کرک بنائے چھس وا نظر تہ تراون کنس کن تہ مے آس یار زہ بنائے چھس تمن نش تمہ گھنے بہت دپان کیا بت ہت گھ دپان تہند گھر آسان دہی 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 لڑائی اہن موج اخر تم رف تہ ٹھنو کڑت اہن ستی نو یور تادور قیامت تم دوپمت یوت کال نا بہ کنے زن روز وان گھرس مز تیوت کال یم نا بہ تت گھرس مز کی اہن موج اگر مے پتہ آسہ ٹھک تمس یوت ظلم کران ٹھہ آسہ مے گوڈنیتھی سمجھومس مگر ٹھے مہ سمجھت جمشدو اہن یت تہ دہ نا آئے وا سمجھایک ژٕ مے تو ولو کی نا پرواے وچھ سورے خطہ چھنا مے مے ٹھن سا یم گھر مز تہ کڑت مے مے بیک لحاظ سورے خطہ ولو بہشے منگن ژے تہ معافی بہ منگ امس نوش تہ معافی سارنی معافی گنیس ونیسو منگ بہ معافی بہ ہو دپکھ مے گئی وا معافی تہ مے گئی غلطی دیو مے معافی بہ ہو روز وت گھرس مز یل دیو یت گھرس مز بہن یل نا تہ ولو بہ نیر یم گھر مز تہ بہ ہو روز یت گھرس مز ون نوکران نوکران بن تھو روز یت گھرس مز یت گھرس مز رہ تاجس کر تھی گھرس مز روز بہ رحت نوکران تل بہ ولہ بہ گھا گنس نشو بہ ما گئی تمس معافی گنیو تمن شرین ہند پہ چھ گھر ترت ثلان اہن چی پن زندگی پن وومبر کڑ تک گھرس مز نو چکت پہ تروت سہ گھر تو ٹولک اہن رو کیا ہو گنیا مے ناؤ سمجھ چکت کن ہوم نی تم رگ وگ ٹھنم اوے آو یہس گھرس مز سلام نش اہن کیا ہو رو پک پانس گھر ولو اگر مے کی غلطی ولطی آس گمس دے بہ مے معافی ولو بہو سے معافی منگان تلو مہ کرو ہرو یہ گھر سونو گو وران وارانو گو سون گھر کھل بلو چھل ہو گئی سانس گھرس تلو ولو وی یکجہ یت پہ آسان اس ولو وہ گنیا مے گئی معافی اگر مے آسہ ہور بن ووت کی رہتہ تہ ٹھیک کرنے آیک یور اہن میون کل ڈول تن تہ مے پی تن یتنی گردم پن ٹھن ٹٹت مگر تر گھرس مز نائ ترا بہ وی قدم پن زہین تہ
تہٕ مےٚ پیٚیہِ تَن ییٚتنٕے ژَنجہِ کَڑنہِ پانَس، مگر تَتھ گَرَس منٛز نہ یِمَے بہٕ رۄہہِ تہِ واپَس کِہیٖنۍ نہ، سُہ آز چھُے ٹار بہٕ نیر اَمہِ گَرٕ منٛز، وۄنۍ ہے کوٚر مےٚ قسمَے چھُ مےٚ تھوٚمُت، ژٕ آے تھٲے زِ ییٚمِس احمدِس ؤنِتھ، احمدِس نِشی ہے کوٚرُے مےٚ قسم، مےٚ ہے کوٚر تٔمۍ سٕے تھی قسم، مےٚ پوٚژھ تَتھ گَرَس منٛز گژھ نہٕ بہٕ وۄنۍ تادورُک قیامت، اگرے مےٚ وۄنۍ کَلہٕ تہِ پیٚیہِ ژَٹنُم پَنُن، مگر تَتھ گَرَس منٛز نہ یِمَے بہٕ رۄہہِ تہِ ٹوٹَل تہِ کِہیٖنۍ۔ ہاے افسوس تقسیٖر تقسیٖر توب تقسیٖر نو گَنہِ رووُے کیٛاہ ژےٚ، تۄہہِ یُس شُرٮ۪ن ہِنٛدۍ پُناوا زِ بیکلٲزی کَرناوٕ کَتہِ ژٕ وۄنۍ ہٕڑناونہٕ، مےٚ چھَنہ پَتہٕے تَل مےٚ وَرٲے نہ چھُے مِنَٹ زٕ نیرنٕے، مےٚ نہ حظ چھُ وۄنۍ سَمجھی ژٕ کِتھ پٲٹھۍ چھُکھ یہِ تاپ کٔرِتھ، تہٕ وَلہٕ وَلہٕ وۄنۍ لاگہِ یہِ پاگلٲزی یہِ فٲطرگی کَرُن، وَلہٕ وۄنۍ پَنُن گَرٕ، بیٚیہِ سٕنٛدِس گَرَس منٛز کیٛاہ ہو کَرٮ۪کھ ییٚتٮ۪ن، اَہن پنٛنِس گَرَس منٛز کَرٮ۪کھ راج، نو ییٚتٮ۪ن کیٛاہ کَرٮ۪کھ، مین تہٕ بہٕ چھُس پنٛنِس گَرَس منٛز تاج کَران، ژٕ کَر تہٕ راج، وۄنۍ کیٛاہ ہو ہَتا رۄہہِ تہِ، مےٚ آے وٕچھ وۄنۍ چون تاج تہِ تہٕ پاج تہِ، مےٚ آے وٕچھ وۄنۍ سورُے آے وٕچھُم پنٛنیو وٕچھو، سۄ نوش کیٛاہ آسہِ أنٛدٕرۍ کِنۍ وَنان، مےٚ نہ حظ چھُ وۄنۍ تَتھ مُتعلِق کَتھ کَرٕنۍ کِہیٖنۍ، مٔہ پیٛانہ مےٚ وۄنۍ بیٚیہِ گام أنٛدرٕ دِلَس منٛز، مےٚ آے چھُ وۄنۍ سورُے مَشروومُت، مےٚ آے مَشروو وۄنۍ پَنُن گَرٕ وَرٕہاے مَشروو مےٚ سورُے، مےٚ آے کٔر وۄنۍ نٔو زِندگی سِٹاٹ ییٚتہِ پٮ۪ٹھ، اگرَے مےٚ وۄنۍ یَتھ دُنیاہَس منٛز آسن 4 ؤری 5 ؤری مےٚ ہَے کٔر وۄنۍ نٔو زِندگی سِٹاٹ، مےٚ مہ یِیِو وۄنۍ تُہۍ ٹٮ۪نشَن تُلنہِ یور، بہٕ کَرٕ نَرِ مٔزوٗرۍ مگر بہٕ پَلاو پَنُن پان، تۄہے گوٚوُ سُہ گَرَے گوٚوُ تۄہہِ، زٔمیٖن چھُ سُہ تہِ ہَے گوٚوُ تۄہہِ، مےٚ ترٛٲے تو وۄنۍ الگ، بہٕ چھُس وۄنۍ الگ تھلگ نفر۔ ہاے افسوس گٔنی ییٚلہِ ہٕڑناونہٕ چھُ یِوان یہِ چھُ پَتہٕ یِوان وُچاپ پٲٹھۍ ہٕڑناونہٕ، تو گٔنی اَمہِ ہاو چھُ پَتہٕے، زَن نَے زانتھٕے بہٕ تِتھ پٲٹھۍ چھُکھ وَنان، مےٚ کٔر نٔو زِندگی سِٹاٹ، زَن چھُکھ راتُک بَچہٕ تِتھ پٲٹھۍ چھُکھ وَنان، تۄہہِ بیٚیہِ 2-4 5 کَڑِکھاو، أتھۍ پٮ۪ٹھ کیٛاہ چھُکھ ژٕ لاگان ٹیٖرو پیٖرو کَران، تہٕ وَلہٕ وَلہٕ پَنُن گَرٕ، مگر پھلناونامَے وۄنۍ ییٚتٮ۪ن ٲسو، وَلہٕ وَلہٕ جلدی پَہمَتھ گَرٕ، ژٕ چھُ پَتہٕ لاسٹَس یِوان گَرٕ ہو، مگر گۄڈٕ چھُکھ مےٚ مٮ۪نٛگہٕ کَران پریشان۔ ہَتا رۄہہِ تہِ، اچھا نیر ژٕ تُلہِ پَچہِ ژٕ دی ژٕ قدم، پَکہِ بہٕ تہِ ہاے آوُس پَتہٕ پَتہٕ أسۍ ہے کَرو وۄنۍ گَرے کَتھ، ٲخٕر کیٛاہ چھُ وۄنۍ فٲصلہٕ کَرُن، پَکہِ بہٕ ہٮ۪مَے یِمَن رۄخصت، پَکہِ پَکہِ مٔے تُل وۄنۍ ییٚتہِ یِمَن مَچھِ، چاے آیَکھ یِمَن یور، یِمَے دَپن بیٚیہِ سٕنٛدِس گَرَس منٛز لوگ یِمو فٲصلہٕ کَرُن، نیر پَکہِ ژٕ۔ تَوَو ہَو گٔنیا وَلہ بہٕ ہا پَکَے، مےٚ ناو چھُ وۄنۍ سَمجھِ تِمَن شُرٮ۪ن ہِنٛدۍ پَہَو چھِ یِمَن پٮ۪وان گۄڈٕ ژےٚ زارٕ پارَس یُن، اَہن رووُے کیٛاہ ژےٚ، وٕنۍ نا ژوٚلو یہِ شُر دٮ۪ماغ، وٕنۍ ہاو چھُے شُر ذِہن، وَلہ وَلہ بہٕ ہا پَکَے وۄنۍ۔ تَو نَبہ، یہِ ہاو اوس آمُت یہِ جَمشِد صٲب، جَمشِد صٲبو اوس آمُت أمِس رۄپھِ مِلنہِ ہو، سُہ ہاو اوس تٔمِس گوٚل گٔنڈِتھ معٲفی، مگر مےٚ تہِ ہاو ہیٚژٕن معٲفی، ژٕ ما اوسکھٕے ییٚتہِ، بہٕ ہاو اوسے مےٚ دِژاوٕے ژےٚ آلو اورٕ یورٕ، ژٕ ہاو اوسُکھ گوٚمُت غٲبٕے، اَہن سُہ اوس تٔمِس ہٮ۪وان معٲفی، ژٕ کیٛاہ حظ چھُکھ وَنان، وۄنۍ ہاو کَرو کیسا ویسا کِہیٖنۍ، یہِ ہاو چھُ بٔلۍ پانسٕے بے فضوٗل ٹایم گژھان ویسٹ، أسۍ ہو کَرو کٲم، دِمہوکھ ہو بیٛاکھ موقعہٕ، اَہن أسۍ تہِ کیٛاہ کَرو أمِس پنٛنہِ کورِ، یہِ ہاو چھُ وٕنۍکٮ۪ن اَسہِ پَنُن نَکھٕ بور ییٚتٮ۪ن والُن، اَہن خۄداے کٔرِنَس تَتھ گَرَس منٛز آباد، بیٚیہِ دِنَس تٔمِس ہَش تہِ صبر، سۄیو چھِ أمِس اَسہِ أمِس ہَش چھَنہٕ، سۄیو چھُ اَصلی کٔمیٖنو، یے میٲنۍ کوٗر چھِ ہوٗر ہوٗر حظ چھِ، أسۍ تہِ کیٛاہ ہٮ۪کو کٔرِتھ وٕچھ، اَسہِ حظ چھُ أمِس تَتٮ۪ن خانٛدر کوٚرمُت، اَہن أسۍ کیٛاہ بیٚہمو یِتھ پٲٹھۍ نَرِ ؤٹِتھ، أسۍ ہو کَرو کٲم، أسۍ ہو سوزہون سۄ تور، مگر 10 نفر نِمہوکھ تور، تِم تھاوہوکھ شہادت، أمِس گوٚژھ نہٕ اَسہِ بیٚیہِ کیٚنٛہہ دٔلیٖل ؤلیٖل گژھٕنۍ کیٚنٛہہ، ژٕ کیٛاہ حظ چھُکھ وَنان نَبہ؟ تہٕ اَہنہِ اَدٕ کیٛاہ ہاے اَہنہِ، وۄنۍ کَتے بیٚہے بِچار ییٚتہِ، اَہنہِ ٲخٕرے چھُ أمِس پَنُن گَرٕ گژھُن، آز نہٕ تہٕ بیٚیہِ ریٚتۍ چھُس گژھُن، تَلَے وَن مےٚ چھُس نہ گژھُن کِنہٕ کِہیٖنۍ، وَلَے کیٚنٛہہ نہ حظ چھُ پَرواے، وَلَے بہٕ کَرٕ وۄنۍ أمِس گٔنِس سۭتۍ تہِ پانَے کَتھٕے، تَمے ہیٚژ مےٚ یَوَے بِچٲرۍ فونَس پٮ۪ٹھ معٲفی، دوٚپُن ہے بہٕ نہ حظ چھُس تۄہہِ لایق وٕنۍکٮ۪ن کیٚنٛہہ، مےٚ آے دوٚپُس ہے کیٚنٛہہ چھُنہٕ پَرواے، یہِ چھو نہٕ تُہٕنٛز غلطی کیٚنٛہہ، اَہنہِ یہِ حظ چھِ تٔمۍ سٕے گٔنی سٕنٛز سۄ زَنانَے، سۄ حظ چھِ وٕچھ اَپ ٲسمٕژ کَمہِ تانۍ گَرٕچ، اَمے موٗجوٗبَنَے بہٕ حظ چھُس دَپان اگرَے تِم بِنُے روزِ ہن سۄ آے گژھِ ہا واریاہ ٹھیٖک، مگر ہُپٲرے چھُس دَپان یہِ مَے ہیٚکہِ جَمشِد صٲب مَے ہیٚکہِ پنٛنِس مٲلِس ماجہِ زورٕ بیوٚن ژھٕنِتھ، اَہنہِ ٲخٕر تہِ چھُنہ یہِ گۄنہٕے، وۄنۍ حظ چھُس بہٕ دَپان اگرَے جَمشِد صٲبنٕے موج کَرِہا کیٚنٛہہ صبرا وَبرا، اَہنہِ تیٚلے گژھِ ہا ٹھیٖک، اگر نَے سُہ أمِس سَتایہِ ہا تیٚلے گژھِ ہا واریاہ رُت، روزِ ہا نہٕ یَکجہ۔ اَہنہٕ چون کَتھ تہِ ہو چھُ پوٚز، ژٕ تہِ نہ چھُکھ کیٚنٛہہ غلط وَنان، وۄنۍ حظ چھُ پانسٕے تام یوٗتاہ مٔہنوٮ۪ن مردَن گژھِوٕ خۄش تی کٔرِو، سون زنان مَشوَر ناو چھُ لَگان کُنے، اگر تُہۍ نفر دۄہ توٚتَن گٔژھِو شہادت تھٲیِو کھیٚے، اَسہِ گوٚژھ نہٕ پگاہ کورِ آسُن بیٚیہِ ناز واز کیٚنٛہہ، اَدٕ ہسا روزن یِم یَکجہ، نَتہٕ اگر تۄہہِ بیٚیہِ چھو لَڑٲے کَرٕنۍ تیٚلہِ ہسا روزن یِم وٕنۍکٮ۪ن بیوٚنُے مۄکلیو ٹٮ۪نشَن، مےٚ ناو چھُ کُنکُے غرض تِم یَکجہ روزن یا بیوٚن روزن، مےٚ حظ چھُ اَکُے غرض مےٚ حظ گٔژھ پَنٕنۍ کوٗر تَتٮ۪ن خۄش تہٕ آباد روزُن، بیٚیہِ ناو چھُم کُنکُے ٹٮ۪نشَن۔
تہٕ وُہے وَلے کیٚنٛہہ نہ ہے چھُ پَرواے اَنہِ یہِ گٔنی تہِ اوس پَکان یوٗرۍ مے دوٚپُس مےٚ پوٚتُس وَلہٕ ییٚتنٕے کَرو کَتھ باتھا اَصٕل پٲٹھۍ بیٛاکھ گوٚژھ نہٕ بوزُن کیٚنٛہہ اَہنہِ یِم ہمساے چھِنَے پَتہٕ کَتھ کَران وَلَے باے کَر پانَے تٔمِس سۭتۍ کَتھ اَصٕل پٲٹھۍ وَلَے بیٚیہِ نِمو پَتہٕ تَمہِ وِزِ شہادت تہِ اَگرَے گژھِ سٲنۍ کوٗر مہ ریڈی چھِ اَنہِ تٔمِس تہِ چھُنہ بِچارِ ٹٮ۪نشَن وَلَے سۄ تہِ ہاے مانراوہوں کُنہِ پٲٹھۍ وَلَے باے تَرَے أمِس کورِ نِشی بہٕ وَنَے أمِس بہٕ دَپَس یہِ یی گٔنی یور تہٕ أمِس سۭتۍ کٔرۍزِ اَصٕل پٲٹھۍ کَتھ اَہنہِ ٲخٕر أمِس تہِ ہا چھُ ٹٮ۪نشَن وَلَے کیٚنٛہہ نہ ہے چھُ پَرواے یہِ ہے گژھِ سُہ خۄدایے کٔرۍ سورُے کٔرۍ خۄدایے ٹھیٖک.